اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سب سے پہلے میری طرف سے سبھوں کو عید مبارک۔ اللہ کرے یہ عید جو ہے ہم سب کے لیے ڈھیر ساری خوشیاں لے کر آئے اور اس کووڈ-19 سے نجات دے۔ آمین۔ چونکہ آپ کو کشمیری سمجھ میں نہیں آتی ہے اس طرح، آپ کی لینگویج الگ ہے، مدر ٹنگ الگ ہے، تو مجبوری ہے آپ کو یہاں، اگر میں اردو میں کشمیری پڑھاؤں تو ٹھیک نہیں رہے گا۔ تھوڑا بہت آپ سمجھ لیں گے، تو جہاں پہ پرابلم ہو آپ مجھے کال کر سکتے ہیں، یا ہو سکتا ہے کلاسز شروع ہو جائیں جون سے، تو پھر اس پہ بات کریں گے۔ تو ہم نے پڑھی تھی چار زبر، اَ، آ، ٲ، ٲ۔ پھر پڑھی تھی زیر چار، اِ، ای، ٕ، ۭ۔ پھر پڑھا تھا ہم نے پیش، اُ، او، او، او۔ اور کچھ ساؤنڈ سیکھی تھی، اے، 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 تالر، لٔٹۍ واو، یہ سب ہم نے سیکھا تھا۔ اب ہم ان کا دیکھیں گے یہ کیسے استعمال کرتے ہیں۔ گۄڈٕنیُک چھُ اَ۔ پٮ۪ٹھ کِنۍ ہیٚکِو تُہۍ وٕچھِتھ۔ أکی اَ، یہِ چھُ الف زبر اَ، مگر اَتھ چھُنہٕ الف زبر اَ پَرُن کینٛہہ، یہِ چھُ اَسہِ نِش اَ۔ مثال، یہِ گوٚو اَ پلس لام، گوٚو اَل، اَ لام اَل۔ یِتھَے پٲٹھۍ گوٚو گَ، گاف چھُنہ گَ، ژھٕ، ژے تہٕ دُچشم ژھٕ، گژھ۔ یِتھ پٲٹھۍ رلٲیِتھ۔ یِتھَے پٲٹھۍ لیکھو أسۍ وَ، اَ چھُس نہ پٮ۪ٹھ ترٲیِتھ، نوٗن، وَن، ٹھیٖک چھا؟ ژ، ل، ژل، ٹھیٖک چھا؟ اَ، ل، اَل، گَ، ژھ، گژھ، وَ، نوٗن، وَن، ژ، ل، ژل۔ یِتھَے پٲٹھۍ ہٮ۪کو أسۍ واریاہ لفظ بنٲوِتھ۔ یِتھَے پٲٹھۍ چھُ دوٚیِم لفظ یُس چھُ، یہِ کہِ یَتھ مےٚ وَنیٛاو تۄہہِ، اَتھ چھِ وَنان أسۍ، اَتھ چھُ گۄڈٕنٮ۪تھ مَد ترٛٲیِتھ، الف مَد آ۔ یَتھ أسۍ وَنان چھِ اَندٕ آ پٲٹھۍ، منٛزٕ ما پٲٹھۍ۔ سُہ کِتھ پٲٹھۍ گوٚو؟ آ نوٗن، آن، گوٚوا؟ آ واو، آو۔ مثال، آو اگر لفظ وَنو، کاکھ آو، پاور آو، ٹھیٖک چھا؟ آن، بَتہٕ آن، چاے آن، ٹھوٗل آن۔ یَتَتھ گوٚو منٛزٕ ما پٲٹھۍ، یَتَتھ چھُنہٕ یَتھ أکہِ یہِ مَد ترٛٲیِتھ کینٛہہ، ما چھَس ترٛٲیِتھ۔ مگر یہِ چھُ آ ساوُنٛڈ دِوان أکہِ یہِ الف، چھا ٹھیٖک؟ اس لیے گوٚو یہِ با، با واو، باو، گوٚوا؟ پام، أکہِ یہِ پام، ٹھیٖک چھا؟ یِتھ پٲٹھۍ ہٮ۪کو أسۍ یِم لفظ استعمال کٔرِتھ۔ گوٚو آ۔ یِتھَے پٲٹھۍ واتو أسۍ ٲ، بیٛاکھ لفظ، أکہِ یہِ ٲ، اَتھ چھُ آسان لۄکُٹ ہمزہ پٮ۪ٹھ کَنۍ، أکہِ یہِ لۄکُٹ ہمزہ، اَتھ چھِ ٲ وَنان أسۍ۔ اگر تۄہہِ مٔشِتھ آسہِ گوٚمُت، یہِ پیٚیہِ تۄہہِ یاد۔ ٲ تہٕ رٲ گوٚو ٲر، گوٚوا سا؟ ژ پلس رٲ، ییٚلہِ أسۍ رلاو، یہِ گوٚو ژٔر، کیٖپَس ترٛوو ٲ، یہِ بَنیٛاو کٔ، رے گوٚو کٔر، گوٚوا سا؟ یِتھ پٲٹھۍ ہٮ۪کو رلٲیِتھ لیکھِتھ۔ یہِ گوٚو کھٕ، اَتھ چھِ ٲ ترٛٲیِتھ، گوٚو کھٕ، ج، کھٔج، دٔج، پٔج وغیرہ۔ یِتھ پٲٹھۍ ہٮ۪کو أسۍ ٲ استعمال کٔرِتھ۔ اَمہِ پَتہٕ وٕچھو أسۍ اَمِچ زیٖٹھ آواز چھِ ٲچ ٲ، أکہِ یہِ چھُ ہمٕز، أکہِ یِتھ پٲٹھۍ۔ اوٚتَتھ تامَتھ اوس ٲ، یہِ چھُ یِتھ پٲٹھۍ۔ یُس یہِ چھُ، یہِ چھُ یِتھ پٲٹھۍ۔ ٹھیٖک چھا؟ اَتھ چھِ أسۍ وَنان ٲ۔ یِتھ پٲٹھۍ أسۍ یَتھ وَنو ٲ تہٕ رے، گوٚو ٲر، ٹے، ٲ، رے، ٹٲر۔ اگر بہٕ یِتھ پٲٹھۍ لیکھٕ ہا، ٹے الف ٹا، رے گٔیو ٹار۔ مگر ییٚلہِ یَتھ ٲ پیٚو، گوٚو ٹٲ، گوٚو رے، ٹٲر۔ چیٖم، یِتھَے پٲٹھۍ گوٚو چار۔ اگر بہٕ یِتھ پٲٹھۍ لیکھٕ ہا، چیٖم الف چار، رے چار، مگر ییٚلہِ یَتھ ٲ پیٚو، یہِ بَنیو چٲر۔ یِتھَے پٲٹھۍ گوٚو یہِ کہِ یہِ گٲن، چھا سا؟ یہِ گوٚو ٲ، گٲ، کِتھ پٲٹھۍ؟ رے، گٲر۔ چھا ٹھیٖک؟ ہٲر، وٲر، تٲر وغیرہ، اَتھ ہٮ۪کو أسۍ واریاہ لفظ بَنٲوِتھ یِتھ پٲٹھۍ۔ یِمَن ہُنٛد وٕچھو أسۍ کِتھ پٲٹھۍ، مثال وَزن بَناوو أسۍ، مطلب، جملہٕ۔ یہِ گوٚو گاف، ٲ، رے، گٔر، لام الف، لا، گاف، لاگ، اَ۔ الفَس چھِ آ ترٛٲیِتھ پٮ۪ٹھ گوٚو اَ، تھیس تہِ چھِ پٮ۪ٹھ تہٕ گوٚو تھا، گوٚو سیٖن، اَتھَس گٔر، لاگ، اَتھَس گٔر، لاگ، اَتھَس۔ بَنیٛاو لفظ؟ بَنیٛاوٕ کِنہٕ نہ؟ یِتھَے پٲٹھۍ واوَس چھِ ٲ ترٛٲیِتھ پٮ۪ٹھ گوٚو وٕ، چھِ گوٚو وٕچھ، ژیس چھِ ٲ ترٛٲیِتھ پٮ۪ٹھ کِنۍ گوٚو ژٕ، رے گوٚو ژٔر، ژیس چھِ بیٚیہِ ترٛٲیِتھ ٲ گوٚو ژٕ، جیٖم گٔے ژٔج، وٕچھ، ژٔر، ژٔج، وٕچھ، ژٔر، ژٔج۔ بَنیٛاوٕ جُملہٕ؟ یِتھَے پٲٹھۍ چھِ کیفَس چھِ آ ترٛٲیِتھ، گوٚو تھٲ چھُس یورٕ، گوٚو کَتھ۔ ما، یہِ چھُ منٛزٕ ما پٲٹھۍ، یہِ آ کوٚرمُت منٛزَس استعمال، گوٚو کَتھ، مان، ٲ، ٲ چھِ لیکھِتھ، گوٚو ٲر، آن، آن، یہِ کیٛاہ، تَتھ چھِ اَنٛدٕ آ پٲٹھۍ، چھا سا؟ کَتھ، مان، ٲر، آن، کَتھ، مان، ٲر، آن۔ یِتھَے پٲٹھۍ چھُ یہِ دال، منٛزَس چھُس ٲ ترٛٲیِتھ، گوٚو دٲر، دال، ٲ رے، دٲر، ٲ سیٖن، ٲس، یا، یا، یے چھُ یَتَتھ، اَتھ چھُ پٮ۪ٹھ کِنۍ آ ترٛٲیِتھ، گوٚو یا، لامَس ترٛٲیِتھ گوٚو لَ، لَ تہٕ بوٚڑ یے گوٚو لَے، دٲر ٲس یَلَے، دٲر ٲس یَلَے۔ بَنیٛاوا لفظ؟ وۄنۍ کٔژ جُملہٕ ہیٚچھِو تۄہہِ اَتٮ۪تھ؟ اَتٮ۪تھ ہیٚچھِو تۄہہِ مِثال استعمال اَمیُک ورتاو۔ گٔر لاگ اَتھَس، وٕچھ ژٔر ژٔج، کَتھ مان، ٲر آن، دٲر ٲس یَلَے۔ ٹھیٖک چھا؟ یِتھَے پٲٹھۍ پَکو أسۍ زیرِ کُن۔ مِثال، یَتَتھ چھِ أکی یہِ لۄکٕٹ زیر ترٛٲیِتھ، اَتھ چھِ أسۍ وَنان اِ۔ چھا ٹھیٖک؟ اِ۔ یِتھَے پٲٹھۍ اگر کیفَس ترٛاوو تَل اِ، یہِ گوٚو کہِ۔ ٹے ییٚلہِ رَلاوو سۭتۍ، گوٚو کِٹھ۔ نوٗنَس ترٛٲو زیر، گوٚو نہِ۔ بے رَلوو سۭتۍ، بَنیٛاو نِب۔ چیٖمَس ترٛوو زیر، گوٚو چہِ۔ لام رَلوو سۭتۍ، گوٚو چِل۔ یِتھَے پٲٹھۍ ٹھٲ، ٹھٲس ترٛوو زیر، گوٚو ٹھِ۔ لام رَلوو سۭتۍ، بَنیٛاو ٹھِل۔ بَنیٛاو، یہِ گوٚو کِٹ، گوٚو نا؟ یہِ گوٚو أکیٛاہ یَتَتھ کِٹ، نِب، چِل، ٹھِل۔ مُختٔلِف لفظ ہٮ۪کو أسۍ بَنٲیِتھ۔ یِتھَے پٲٹھۍ پَکو أسۍ یورٕ کِنۍ۔ ای، یَتھ وَنیٛاو مےٚ، یہِ چھِ أسۍ کَران دۄیہِ طریٖقہٕ استعمال۔ ییٚلہِ اَسہِ منٛزَس آسہِ، تیٚلہِ چھِ أسۍ کَران أکہِ یِتھ پٲٹھۍ یے ترٛاوان، تَتھ چھِ أسۍ بۄنہٕ کَنۍ أکہِ کھڑا زیر ترٛاوان، تہٕ یہِ چھِ أسۍ اَنٛدٕ کَنۍ کَران۔ مِثال، یہِ زَن چھُ تیٖل لیوٚکھمُت اَسہِ، تے ای لام، تیٖل، یہِ گوٚو ای۔ أکہِ یے ترٛوومُت چھُ مےٚ، اگر بہٕ یَتَتھ یَتھ أکہِ کھڑا زیر ترٛاوٕ نہٕ کینٛہہ، تیٚلہِ گوٚو تے یے لام، تیل۔ گوٚو نا؟ مگر وۄنۍ ییٚلہِ بہٕ دَپان چھُس، نہ سا، مےٚ نہ سا چھُنہٕ تہِ کَرُن کینٛہہ، مےٚ ہسا چھُ تیٖل لیکھُن، تیٚلہِ چھُس بہٕ أکہِ ترٛاوان أکہِ، اگر بہٕ تیٖل لیکھٕ، یہِ گوٚو تے یے لام گٔیا تیل، مگر یہِ چھُ کٲشُر، تیٖل چھُ بَناوُن۔ أکہِ کھڑا زیر ترٛٲوِتھ بَنیٛاو ایٖل۔ یِتھَے پٲٹھۍ ٹے ای نوٗن ٹیٖن، أکِس چھِ یَتَتھ تہِ کھڑا زیر ترٛٲیِتھ۔ یِتھَے پٲٹھۍ چھِ ٹی وی، ٹے ای واو ای، ٹے ای، ای چھِ یَتَتھ ترٛوومُت، واو یے وی، أکہِ یَتَتھ چھُ آمُت أکہِ یہِ ہیوٗ یے استعمال کرنہٕ۔ میٖل، اگر یَتھ ای ترٛٲوِتھ بَنیٛاو میل، مگر ییٚلہِ یَتھ ای پیوٚو، یہِ بَنیٛاو میٖل۔ یِتھَے پٲٹھۍ پَکو بیٚیہِ کیٚنٛہہ۔ بیٛاکھ زیر ٕ، أکہِ یہِ لۄکُٹ ہمزہ تَلہٕ کَنۍ۔ یہِ گوٚو کیف، یہِ گوٚو ٕ، کہٕ، رے، گوٚو کٕر۔ چھا سا؟ تے، ٕ، رے پیوٚوُس سۭتۍ، بَنیٛاو تٕر۔ پے، ٕ پیوٚوُس سۭتۍ، رے بَنیٛاو پٕر۔ کیف دُچشم گوٚو کھٕ، ٕ پیوٚوُس بۄنہٕ کَنۍ گوٚو کھٕ، رے ییٚلہِ رَلیٛاس بَنیٛاس کھٕر۔ یِتھَے پٲٹھۍ گٔے اَمِچ زیٖٹھ آواز، یَتھ أسۍ أکہِ، یُس أسۍ پٮ۪ٹھ کِنۍ ترٛاوان چھِ، أسۍ وۄنۍ بۄنہٕ کِنۍ ترٛاوان وٕنکیٚنَس یِتھ پٲٹھۍ۔ اَتھ چھِ وَنان أسۍ ٲ۔ مِثال گوٚو زے، ٲ، زٕ، زے گوٚو زۭز، یعنی کہِ زٕ۔ تے، ٲ، تہٕ، رے، تۭر، ہے، ٲ، رے، ہۭر وغیرہ۔ یِتھ پٲٹھۍ ہٮ۪کو أسۍ واریاہ لفظ بَنٲوِتھ۔ اَمہِ پَتہٕ چھُ بیٛاکھ اَسہِ اَکھ کَتھ ہیٚچھِنۍ اَتھ منٛز۔ اَمہِ پَتہٕ چھُ اُ، اوٗ، او، او، اے، اے، اے تہٕ اے۔ چوٗنٛکہِ اے چھُنہٕ تُہنٛزن کِتابن منٛز کِہیٖنۍ، البتہ کٲشُر ہیٚچھنہٕ باپتھ چھُ سُہ ضروٗری۔ کیٛازِ سُہ لگان انگریٖزۍ لفظ اَسہِ لیکھنَس۔ آز گوٚو یُتُے۔ اِنشاء اللہ تعالیٰ بیٚکِس لیسنَس منٛز وٕچھو أسۍ، لیسن تُلو أسۍ اَمہِ پَتہٕ، تِکیٛازِ مےٚ کیٛازِ تُج نہٕ لیسن وٕنیُک تۄہہِ کینٛہہ، محض اَمے موٗجوٗب، کیٛازِ گۄڈٕ گژھن تۄہہِ یَتھ بیسِکس پَتہ لَگٕنۍ کہِ یَتھ منٛز أسۍ اگر لفظ کانٛہہ ورتاو کَرو، استعمال کَرو، سُہ کِتھ پٲٹھۍ کَرو۔ ییٚلہِ تۄہہِ یہِ روزِ یاد، تَمہِ پَتہٕ گژھِ اَسہِ آسٲنی پَرُن تہٕ لیکھُن، پَتہٕ لَگن نہٕ لیسن پَرنَس ٹایم کِہیٖنۍ۔ آز گوٚو یُتُے۔ Stay home, stay safe. گَرِ روٗزِو، صحت سلامت روٗزِو۔ خدا حافظ۔